ٹاٹھیو بچو، تُہۍ کھوٗلِو پنٕنۍ کٲشِر کِتاب صفہٕ نمبر 33س پٮ۪ٹھ۔ اَتہِ چھِ اکھ چِٹھۍ اکھ دِتھ، یَتھ خٲلی جایہِ منٛز چھِ، یِم خٲلی جایہِ چھِ مےٚ بَرِمٕژ، لیٚچھمٕژ۔ تہٕ تُہۍ تھٲیِو یاد، یِتھَے پٲٹھۍ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ صاف صاف، تہٕ تاکہِ تۄہہِ تہِ لَگہِ انداز کہِ چِٹھۍ کِتھ پٲٹھۍ چھِ یِوان لیکھنہٕ۔ یہِ چھُ لیٖکھِتھ پٮ۪ٹھَے کَنۍ لیٖکھِتھ، آداب، چٲنۍ چِٹھۍ وٲژ، پٔرِتھ گوس بہٕ خۄش زِ بِٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ أنۍمٕتۍ۔ مٔنٛزی وَنتَم، افضل چھا وارَے؟ گَرِ نیٚبرٕ روٗزِتھ ہا چھُ دوستَن ہُنٛد سَکھ پھیران۔ موسم کیُتھ چھُ؟ اَتہِ آسہِ آز سَکھ تۭر۔ ییٚتہِ چھُ وُشنیر۔ وُنہِ لَگہِ کَمٕے کال۔ مارٕچ مۄکلَن برٛونٛہَے ووتُس بہٕ گَرٕ۔ سکوٗل چھُنا گژھُن؟ پَرنہٕ نا چھُنہٕ خاص کینٛہہ یِوان۔ کِتابہٕ بیگ چھُ بنٛدٕے۔ سر گژھِ ناراض۔ ژٕ آسَکھ پَران۔ خٲر، ژٕ آسَکھ پَران۔ خٲر، گَرِ ؤنۍزِ سارنٕے سلام۔ چون یار عابد۔ وسلام۔ یہِ تھٲیِو یاد تہٕ کٔرِو کاپی پٮ۪ٹھ لیکھِتھ اَصٕل پٲٹھۍ یاد۔